یہِ وقت واتان، ییٚلہِ یہِ مقرر گٔر واتان، پتہٕ تِم بٹوارٕکۍ، پتہٕ تِم گۄڈٕ بلٕکۍ پھلوٕنۍ پوش آسنا سمندرس اندر، دریاوس اندر پنُن پان پکناوان۔ مگر ییٚمہِ ساتہٕ حکم کرِ نایہِ ڈُبنُک پروردگار، ییٚمہِ ساتہٕ یہِ وقت واتہِ، ادٕ ترٛےٚ بچہِ گٔژھتن، زٕ بچہِ گٔژھتن، گۄلاب گٔژھتن جُدا۔ رب فرماوان، یہِ چھُنہٕ، امہِ ساتہٕ چھنہٕ مہلت دِنہٕ یِوان۔ ییٚلہِ یہِ وقت واتان، لۄکُٹ کون آسہِ، بوٚڑ کون آسہِ، سۄ تہِ ٲس نہ گٔڑی۔ ییٚمہِ ساتہٕ مُسلمانا، ژٕ گوکھ روگردٲنی اختیار کران، مگر ییٚلہِ یہِ وقت واتی مقرر، رب فرماوان، 1 منٹ گژھِ نہٕ پتھ برونٛٹھ، ہرگز یی نہٕ مہلت تمہِ ساتہٕ دِنہٕ۔ یہِ چھُ رۄبہٕ سُنٛد فٲصلہٕ مقرر۔ ییٚلہِ رۄب کرِ ترٛٮ۪ن ماجہِ پوٚترن اِکوٹے حُکم، تُہۍ نیٖرِو رب العالمین سٕنٛدِ حُکمہٕ سفرس۔ کینٛہہ چارٕ لگہِ نہٕ اولادن ماجہِ اِکوٹے أکسٕے قبرِ اندر دفن گژھنس۔ وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين لا يرجون لقاءنا ورضوا بالحياة الدنيا واطمأنوا بها والذين هم عن آياتنا غافلون أولئك مأواهم النار بما كانوا يكسبون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك، واغنني بفضلك عمن سواك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. 60 وُہُر وٲتِتھ کیٛازِ چھُکھ روشان پوشان، کس ییٚتہِ چھُے سمسار؟ 60 وُہُر وٲتِتھ کیٛازِ چھُکھ روشان پوشان، کس ییٚتہِ چھُے سمسار؟ توبہٕ کر جل جل، ترٛاو بد کٲری، ادٕ مالہِ پھیریو۔ توبہٕ کر جل جل، ترٛاو بد کٲری، ادٕ مالہِ پھیریو۔ ملک الموت ییٚلہِ یی نادس، ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہِ ہیس؟ سارنٕے سکندرن وُچھنہِ انوٲری، ادٕ مالہِ پھیریو۔ أدرِس پانس کفنا ولینَے، منٛز تابوٗتس ساینَے۔ أدرِس پانس کفنا ولینَے، منٛز تابوٗتس ساینَے۔ ترٛٲوِتھ یِنَے ہو اَنٛدٕ مٲدانس، ژےٚ تہٕ غٲر زانس تتہِ چھے کام۔ میانہِ رۄبہٕ جنتس دِزِ انوٲری، ادٕ مالہِ پھیریو۔ جامہٕ نٲلۍ کڑنَے پچہِ پیٹھ ساونَے، نادا سٲری لاینَے۔ جامہٕ نٲلۍ کڑنَے پچہِ پیٹھ ساونَے، نادا سٲری لاینَے۔ نارِ سۭتۍ آبا ترٛاونَے سٲری، ادٕ مالہِ پھیریو۔ نارِ سۭتۍ آبا ترٛاونَے سٲری، ادٕ مالہِ پھیریو۔ تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی برتری ہُنٛد حقدار، ہر آن، ہر شان، ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ سُنٛد چھُ فضل تہٕ احسان۔ اسہِ چھِ یِم مواقع حٲصِل گژھان، أسۍ چھِ بار بار پنُن پان تِمن خۄش نصیٖبن اندر شُمار کران، پنُن پان تِمن خۄش بختن اندر لبان، یِم وِزِ وِزِ تہٕ گڑِ گڑِ چھِ اللہ تعالیٰ سٕنٛدِس دربارس اندر گژھان، اللہ تعالیٰ سٕنٛدِس دربارس اندر پنٕنۍ حٲضری پیش کران۔ اور مُدا سون سانٮ۪ن گۄناہن گژھِ کرُن مغفرت پروردگار، سانٮ۪ن ہمومن غمومن گژھِ رخصت کرُن ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور أسۍ گژھو تتھ زندگی متعلق، أسۍ گژھو تتھ سفرس متعلق مکمل طور پر تیار پنُن پان پیش کران۔ یُس سفر واریاہ زیادٕ زیوٗٹھ چھُ، یُس سفر واریاہ زیادٕ کرٛوٗٹھ چھُ، بیان کوٚرمُت قرآنِ مجیدن، بیان کوٚرمُت حضرت نبی محترم علیہ الصلوۃ والسلامن۔ اللہ تعالیٰ ہس کرو أسۍ آغازس اندر دعا، ربا، از کر سانٮ۪ن عیبن پردٕ پوشی، ربا، از کر سون ٲخرت بہتر، ربا، از بناو سون عقبہ جان، ربا، از بناو سٲنۍ ابداً ابدا زندگی بہتر۔ آمین یا رب العالمین۔ تۄہہِ آسہِ بار بار مےٚ نِش تہِ بوٗزمُت، باقٕے علماء کرامن نِش تہِ ٲسِو تُہۍ بوزان۔ اللہ تعالیٰ ہن چھُ اکھ انسان پٲدٕ کوٚرمُت، زندگی تہٕ موت چھُ اللہ تعالیٰ ہن تخلیق کوٚرمُت، مگر اتھ اندر چھُ رب فرماوان، میون تخلیق کرنُک غرض چھُ، بہٕ وٕچھِ تۄہہِ اندر کُس بنہِ نیک اعمال کرن وول اللہ تعالیٰ سٕنٛدِ دربار۔ اور باقٕے اگر تُہۍ یہِ زندگی مٔشرٲوِتھ یتھ دُنیاہس گٔیوٕ ترجیح دِوان، یہِ دُنیا گٔیوٕ پسند بناوان، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ وعید، تیٚلہِ یِن تُہۍ گاٹس تہٕ خسارس اندر گٔژھِو پنُن پان لبان۔ بلکہ تُہۍ چھِ اللہ تعالیٰ ہن سوٗزمٕتۍ، تۄہہِ چھُ تِمنٕے حدوٗدن تحت زندگی بسر کرٕنۍ اور تیٲری چھِ کرٕنۍ تمہِ آخرتٕچ، یُس آخرت بار بار اوس ودناوان صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعینن۔ اور اکھ انسان کِتھ پٲٹھۍ کرِ پنُن آخرت رُت بناونٕچ کوٗشش؟ أکِس انسانس پزِ ہر لمحہ، ہر لحظہس پٮ۪ٹھ تھاوُن یاد زِ بہٕ کیٛاہ تہِ کرٕ یتھ رویہِ زٔمیٖنس اندر، بہٕ چھُس چیٖز انان، بہٕ چھُس مکان بناوان، بہٕ چھُس گٲڑۍ انان، 5 ؤری چھِ اتھ وارنٹی آسان۔ 10 ؤرین چھُ ذمہٕ دار اژان انجینئر چٲنِس مکانس، مگر یۄس زندگی ربن قۭمتی دِژ، اتھ ووٚنُے رب العالمینن، اتھ چھے نہٕ گارنٹی کینٛہہ۔ وٕنکٮ۪ن چھُکھ نوگام، کیٛاہ پتہ 2 بجے ما آسکھ مزار تلاش کران، کیٛاہ پتہ 3 بجے آسکھا رویہِ زٔمیٖنس اندر یا نہ آسکھا۔ اوے گژھ تیٲری کران، اوے گژھ یتھ دُنیاہس سۭتۍ بے رغبتی پیش کران۔ کیازِ بیان کوٚر نبی محترم صلی اللہ تعالیٰ علیہ وسلم صحیح البخاری کتاب الرقاق کے حوالے، حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ راوی، دپان بیان فرمو جناب محمد الرسول اللہ صلی اللہ علیہ وسلم، فرموک، یکبر ابن آدم ویکبر معہ اثنان۔ فرموک، یوتاہ ابن آدم بوٚڑ چھُ گژھان، تیوتاہ چھِ أمِس اندر زٕ چیٖز بڑان۔ یاد حض تھٲیزیو، صحیح بخاری کتاب الرقاق، خادم رسول حضرت انس ابن مالک رضی اللہ عنہ راوی حدیث۔ دپان فرمووُکھ، یوتاہ ابن آدم چھُ بوٚڑ گژھان، یِتھے کٲٹھۍ چھُ أمِس اندر زٕ چیٖز بڑان۔ اکھ گوٚو حب المال، مالُک محبت۔ اکھ گوٚو مالُک محبت، اکھ گٔے پنٕنۍ پراپرٹی، یہِ چھُ أمِس زیادٕ پسند گژھان۔ اور دوٚیِم فرمووُکھ، وطول العمر، فرمووُکھ بیٚیہِ گٔے أمِس زیچھِ پننہِ زندگی ہٕنٛز بجہِ بجہِ خواہش۔ یِم زٕ چیٖز چھِ اِنسانس بڑان، یِم زٕ چیٖز چھِ اِنسانس غٲفِل کران، یِم زٕ چیٖز چھِ اِنسانس امہِ موتہٕ نِش پتھ رُکاوان، یِم چھِنہٕ یہِ ذہنس اندر تھاوان۔ اوے چھُ ژےٚ تہٕ مےٚ سُہ مال چانہِ تہٕ میانہِ خٲطرٕ فتنُک بٲعث، گاٹُک بٲعث، یُس ژٕ تہٕ بہٕ وٲرثن ہٕنٛدِ خٲطرٕ تھاوو تیار، مگر عقبیٰ گژھِ تباہ۔ یُس أسۍ پننٮ۪ن اولادن خٲطرٕ تھاوو تیار، دُکانس پٮ۪ٹھ رایہِ نماز، باغس اندر رایہِ فرض، صبحن رایہِ تلاوت، شامن رایہِ شامٕکۍ اذکار، کاربارس اندر، دفترس اندر، یہِ آسہِ عیال خٲطرٕ تیار کران، مگر پنُن عقبیٰ گژھِ تباہ۔ یہِ آسہِ مالہٕ کہِ وجہ، زیچھِ زیچھِ وۄمید آسن أمِس، خواہشات آسن أمِس، گۄڈٕ کرٕ بہٕ ہُہ، پتہٕ کرٕ بہٕ یہِ، پتہٕ کرٕ بہٕ یہِ۔ اوے فرموو نبی رحمتو صلی اللہ علیہ وسلمن، اگر تۄہہِ رویہِ زمینس اندر چھُ لذت ختم کرٕنۍ، مزٕ ختم کرُن، مٹھاس ختم کرُن، تیٚلہِ کٔرِو پنُن موت بار بار یاد۔ نٔنۍ مثال چھے ژےٚ، ییٚلہِ ژٕ بسترس اندر گژھکھ آرام فرما، گژھ لایٹ کر بند، پتہٕ کر 2 منٹن تصور، وٕنکٮ۪ن چھُس بہٕ یتھ بسترس اندر، مگر پگاہ ما آسہٕ بہٕ مزارس اندر۔ صبحٲے کر تصور، بہٕ چھُس وٕنکٮ۪ن نرم گرم بسترس اندر، مگر ییٚمہِ ساتہٕ مےٚ ملک الموت ترٛایہِ تھپھ، سُہ دِیِن، تَمہِ پتہٕ آسہِ نہٕ مےٚ اجازت بنیان لٲگِتھ مزارس اندر اژنس۔ یہِ چھُ اللہ تعالیٰ سُنٛد فٲصلہٕ، حتمی فٲصلہٕ چھُ یہِ رب العالمین سُنٛد۔ ییٚلہِ ژٕ یِم چیٖز یاد کرکھ، تیٚلہِ ہٮ۪کھ نہٕ ژٕ دُنیاہس سۭتۍ پنُن محبت تھٲیِتھ، تیٚلہِ کرکھ نہٕ ژٕ دُنیاہس پنُن پان حوالہٕ۔ ییٚلہِ ژٕ یِمن چیٖزن گژھکھ رویہِ زمینس اندر ترجیح دِوان۔ اور عقل مند مومن چھُ یِہوٚے آسان۔ یِہوٚے انسان چھُ سُہ یُس نفع بخش، یِم ودان ٲسۍ، یِم رِوان ٲسۍ، کیازِ آو انصٲری صحابی در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتی کوٚرُن سوال، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، سلام گوٚو گُزاران۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، ای المؤمنین افضل؟ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو مومنو اندر کُس چھُ ساروی کھۄتہٕ افضل مومن یا رسول اللہ؟ مومن چھِ واریاہ، افضل چھِ کینٛژھا۔ مسلمان چھِ واریاہ، خاص چھِ کینٛژھا۔ عبادت کرن واریاہ، مگر خاص کرن کینٛژھا۔ اکھ تہِ پرن نماز، أمِس تہِ اجر، بیٛاکھ پرن نماز، أکۍ سٕنٛز نماز عام نماز، مگر بیٚیہِ سٕنٛز افضل بنان۔ مےٚ ؤنۍتو مومنو اندر کُس چھُ افضل مومن یا رسول اللہ؟ فرموس، قال احسنهم اخلاقا۔ فرموک، یُس اخلاق آسہِ رُت تھاوان، یہِ چھُ افضل مومن کوٚرمُت بیان جناب محمد رسول اللہ۔ سٲیلن کوٚر دوٚیِم سوال۔ أمۍ کوٚر دوٚیِم سوال۔ دوٚپُن، فأي المؤمنين أقيس؟ مےٚ ؤنۍتو، مومنو اندر کُس چھُ عقل مند مومن یا رسول اللہ صلی اللہ علیہ وسلم؟ قال، پنٕنۍ لبہاے مبارک کۄملٲیِکھ، أكثرهم للموت ذكرا وأحسنهم لما بعده استعداد أولئك الأقياس۔ فرموس، اے سوال کرن والا، عقل مند مومن چھُ نا یژھان پرزناوُن، دانا مومن چھُ نا یژھان پرزناوُن۔ سُہ گوٚو سُہ انسان، سُہ گوٚو سُہ مومن یُس بار بار آسہِ پنُن موت کران یاد۔ اوے ییٚلہِ پرن وٲلۍ بٔنِو میانیو مسلمانو، ییٚلہِ ٲخری وقت آو، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ آس ٲخری وقت۔ وٕچھِو، سُہ گژھِ نا آسُن خیال۔ مےٚ چھُ اَکہِ لَٹہِ ییٚتہِ ووٚنمُت، اگر اَسہِ آسہِ گژھُن معموٗلی چندی گڑھ تام، دہلی تام، یا سعودی عربیہ تام، یا باقٕے ممالکتن تام، اگر اَسہِ بیٚیہِ کُنہِ جایہِ آسہِ گژھُن، أسۍ چھِ ترٛےٚ بیگ، اٹیچی، أسۍ چھِ تھاوان کارڈ، أسۍ چھِ تھاوان ATM، سورُے چھُ اَسہِ آسان پیک۔ دۄن دۄہن چھِ أسۍ لسٹ بناوان کیٛاہ کیٛاہ چھُ سۭتۍ۔ مگر یہِ چھُ سُہ سفر، یتھ سفرس نہٕ دۄیو گزو ورٲے کِہیٖنۍ لگہِ سۭتۍ، یتھ نہٕ اجازت کمل سۭتۍ نِنس، یتھ نہٕ اجازت کانٛہہ سامان سۭتۍ پکناونس، یتھ اجازت یُتُے یوت، أمِس کٔرِو ستر پوشی، أمِس گٔژھِو یِم کپڑس زٕ ڈاے گز ولان، حوالہٕ کٔرِو امانت دارس امانت حوالہٕ۔ اللہ تعالیٰ ہن چھُ یہِ نظام بنوومُت، چاہے امیر آسیا، چاہے غریب آسیا، چاہے عربُک آسیا، چاہے عجمُک آسیا۔ فرمووُکھ، سُے گوٚو عقل مند مومن، یُس مومن پنُن موت آسہِ کران بار بار یاد۔ اوے ٲس یِہوٚے فکر ودناوان صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِہوٚے فکر ٲس ودناوان ابو ہریرہ رضی اللہ تعالیٰ۔ ابو ہریرہ اوس ودان۔ یارو کوٚر سوال، "ژٕ کیٛازِ حض ودان اے ابو ہریرہ رضی اللہ عنہ؟ موتُک چھُے حض ڈر؟ موتُک چھُے حض خوف؟ جدٲیی ہُنٛد چھُے حض ڈر؟" دوٚپُن، "نہ جدٲیی ہُنٛد نہٕ ڈر، جدٲیی ہُنٛد نہٕ خوف۔ خوف چھُ اَکوے چیٖز، سفر چھُ واریاہ زیوٗٹھ۔" مگر زیادٕ راہ چھُنہٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ موت انسان کرِ یاد، ییٚلہِ فکرِ آخرت تھایہِ، تیٚلہِ گژھِ نہٕ انسان زٕہٕنۍ تہِ چپس چپس بنٮ۪س تیٚلہِ رہبر اسلام، تیٚلہِ کرِ چپس چپس فرمان بردٲری جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار ٲسۍ یہِ موت یاد۔ از فرمووُکھ، ییٚلہِ ژٕ غٲفِل گژھکھ، ژٕ تہِ ٲسۍ زِ موت کران یاد۔ مزارن پٮ۪ٹھ ٲسۍ زِ گژھان، قبرستانن پٮ۪ٹھ ٲسۍ زِ گژھان۔ غلط فہمی ہُنٛد شکار کوٚرُکھ۔ دوٚپٮ۪س، قبرستانس پٮ۪ٹھ چھِ ونان اہل الحدیث، قبرستانس پٮ۪ٹھ گٔژھۍ زِ نہٕ۔ ہتا اَسہِ کر ووٚن قبرستانس پٮ۪ٹھ چھُنہٕ گژھُن؟ فرمووُکھ، قبرستانٕچ زیارت ٲسۍزیو کران۔ فرمووُکھ، قبرستانن پٮ۪ٹھ ٲسۍزیو گژھان۔ مگر ییٚلہِ اتھ قبرِ پٮ۪ٹھ واتکھ، اتہِ گوٚژھ پنُن موت یُن یاد۔ ژٕ گوٚژھُکھ نہٕ منجہِ گُلۍ کھٮ۪نس لگُن، ژٕ گوٚژھُکھ نہٕ پراٹھ کھٮ۪نس لگُن، ژٕ گوٚژھُکھ نہٕ بدل کُنہِ کامہِ لگُن۔ ییٚلہِ ژٕ اتھ مزارس گنڈکھ مُدٲے، پتہٕ پیٚیہِ یاد، کم کم جوان چھِ یتھ اندر دفن۔ اتہِ ہا گژھِ یہِ دل کانپی، اتی پیٚیہِ پنُن موت یاد، اتی گژھِ رقت پٲدٕ۔ دپکھ، کم جوان چھِ وٕنکٮ۪ن مزارن اندر دفن، کم کم جوان چھِ، کم کم بزرگ ٲسۍ، کم کم صحتیاب ٲسۍ، مگر آز چھِ قبرن اندر ڈاپھ ترٲیِتھ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن امواتن مغفرت۔ آمین یا رب العالمین۔ اور یہِ زانن وول، یہِ موت، اتھ نہٕ کانٛہہ گارنٹی، اتھ نہٕ کانٛہہ گارنٹی۔ ژٕ تہٕ بہٕ کانٛہہ چیٖز انان، تمیُک وارنٹی کارڈ کران تلاش۔ مگر یہِ زندگی چھےٚ سۄ، یُس یورٕ درٛاو، سُہ آو نہٕ اورٕ واپس۔ یُس یورٕ نیرِ، پتہ چھَنہٕ اورٕ یِیا واپس یا۔ تیٚلہِ کیٛازِ چھُکھ ژٕ غٲفِل بنان؟ تیٚلہِ کیٛازِ چھِ أسۍ امہِ موتہٕ نِش دوٗر ژلان؟ اگر اَسہِ تہِ چھُ ٲخرت پنُن سۄنوار بناوُن، اگر رُت چھُ بناوُن، تیٚلہِ چھُ اَسہِ پنُن موت زیادٕ زیادٕ یاد، زیادٕ زیادٕ پنُن موت کرُن یاد۔ اور ییٚلہِ یہِ موت کرو یاد، تمہِ سۭتۍ کیٛاہ گژھِ؟ تمہِ سۭتۍ لبو ژٕ تہٕ بہٕ پننِس پانس اندر محاسبہ۔ تَمہِ سۭتۍ کیٛاہ لَبو؟ محاسبہ۔ بُزرگن ٲس نہٕ نِندرٕے یِوان، ییٚلہِ یہِ موت اوس پٮ۪وان یاد۔ ژٕ تہٕ بہٕ چھِ دَپان، بہٕ دار رۄبَس زُو۔ اللہ تعالیٰ ہن چھُ مےٚ زُو کوٚرمُت عطا، ییٚمہِ ساتہٕ دِل وَنٮ۪س تَمہِ ساتہٕ۔ یہِ چھِنہ ژٕ تہٕ بہٕ استعمال کران یہِ الفاظ۔ مگر ییٚمہِ ساتہٕ یہِ بُتھ ہایہِ، ییٚلہِ یہِ ملک الموت نظر، ولن يؤخر الله نفسا إذا جاء أجلها۔ میانہِ مسلمانا، ییٚلہِ یہِ موت واتان، ییٚلہِ یہِ کڑی واتان، یہِ نہٕ رفتار تھاوان کلام کرنس سۄم، یہِ نہٕ رفتار تھاوان اتھٕ تُلنس سۄم، یہِ نہٕ رفتار تھاوان کانٛہہ کتھ کرنس سۄم، ییٚلہِ یہِ نظر تراوان انسانس برانس ڈلان۔ ییٚلہِ یہِ نظر تراوان، انسان چھُ پتہٕ ونان، کاش وۄنۍ منٹ میلے ہے، 10 منٹ میلے ہن، 15 منٹ میلے ہن، مگر رب فرماوان، اذا جاء اجلها والله خبير بما تعملون۔ ییٚلہِ یہِ وقت واتان، ییٚلہِ یہِ مقرر گٔڑ واتان، پتہٕ تِم بٹوارِکۍ، پتہٕ تِم گۄڈٕ بلٕکۍ پھلوٕنۍ پوش آسنا، سمندرس اندر، دریاوس اندر پنُن پان پکناوان۔ مگر ییٚمہِ ساتہٕ حکم کرِ نایہِ ڈُبنُک پروردگار، ییٚمہِ ساتہٕ یہِ وقت واتہِ، ادٕ ترٛےٚ بچہِ گٔژھتن، زٕ بچہِ گٔژھتن، گۄلاب گٔژھتن جُدا۔ رب فرماوان، یہِ چھُنہٕ، امہِ ساتہٕ چھنہٕ مہلت دِنہٕ یِوان۔ ییٚلہِ یہِ وقت واتان، لۄکُٹ کون آسہِ، بوٚڑ کون آسہِ، سۄ تہِ ٲس نہ گٔڑی۔ ییٚمہِ ساتہٕ مُسلمانا، ژٕ گوٚکھ روگردٲنی اختیار کران، مگر ییٚلہِ یہِ وقت واتی مقرر، رب فرماوان، 1 منٹ گژھِ نہٕ پتھ برونٛٹھ، ہرگز یی نہٕ مہلت تمہِ ساتہٕ دِنہٕ۔ یہِ چھُ رۄبہٕ سُنٛد فٲصلہٕ مُقرر۔ ییٚلہِ رۄب کرِ ترٛٮ۪ن ماجہِ پٔترن اِکوٹے حُکُم، تُہۍ نیٖرِو رۄب العالمیٖن سٕنٛدِ حُکمہٕ سفرس۔ کینٛہہ چارٕ لگہِ نہٕ اولادن ماجہِ اِکوٹے أکسٕے قبرِ اندر دفن گژھنس۔ ییٚلہِ دۄن مٲلۍ پٔترن حُکُم کرِ پروردگار، تُہۍ چھِ بِلا ترتیٖب کائناتس اندر آمٕتۍ۔ گۄڈٕ آو مول ترتیٖب سان، پتہٕ آو اولاد۔ مگر ییٚلہِ یورُن آسہِ نیرُن، ادٕ موج آسہِ پاگل گٔمٕژ، موج آسہِ التش التش کران۔ مگر رب فرماوان، ولن يؤخر الله نفسا إذا جاء أجلها۔ ربا تِمن کرٛیٚہن مازن دِ واٹھ۔ ربا تِمن کرٛیٚہن مازن دِ واٹھ۔ ربا تٔمِس ماجہِ دِ واٹھ، یۄس موج فونس پٮ۪ٹھ چھِ کتھ کران۔ غالباً چھُ تٔمِس اولادس شوکت احمد ناو۔ سۄ چھِ فونس پٮ۪ٹھ، وُنہِ چھنہٕ تٔمِس پژھ یِوان، میون اولاد چھُ۔ رب العالمیٖنہ، أسۍ چھِ زارو پار کران تٔمِس انُن پنُن اولاد أچھن تل۔ رب العالمیٖنہ، تٔمِس دِ تسلی۔ ربا تٔمِس دِ تسلی۔ ربا تِمن کرٛیٚہن مازن دِ واٹھ، یِم چھلنی چھِ گٔمٕتۍ۔ ربا یِمن اولاد گٔے تتہِ جُدا، یِمن ماجہِ گٔے جُدا، یِمن مٲلۍ گٔے جُدا۔ ربا بہتریٖن مرہم چھُکھ ژٕے کرن وول۔ ربا یِتھ کٲٹھۍ مرہم کوٚرُتھ، ربا یِتھ کٲٹھۍ زخم پوٚرُتھ حضرت ام سلمہ رضی اللہ عنہاس، ییٚلہِ تٔمۍ صبر بنے کرن واجِنۍ، ربا تِمن ماجن کر صبر جمیل عطا، ربا تِمن کر صبر تحمل عطا۔ مگر میسیج کیٛاہ چھِ یِمن چیٖزن ہٕنٛز ژےٚ تہٕ مےٚ کُن؟ نونِحال گژھن جُدا ژےٚ تہٕ مےٚ نِش۔ میسیج کیٛاہ چھِ؟ یہِ موج چھِ پاگل گٔمٕژ، اولاد یِیا واپس؟ آوا کانٛہہ واپس؟ اگر أمِس ماجہِ ونہو، اولادس چھُے مرُن، یہِ دپہِ ہے، بٕے مرٕ اَہنٛدِ بدلہٕ، ونہِ ہے نا؟ اولادنا، مگر ابراہیم اوس کھۄنہِ اندر، کۄچھِ اندر محمد رسول اللہ صلی اللہ علیہ۔ ابراہیم اوس رضی اللہ تعالیٰ عنہ کۄچھِ مبارکس اندر تمہِ ساتہٕ، ییٚلہِ ملک الموت علیہ الصلوۃ والسلام آو، روحِ مبارک کوٚرُن قبض ابراہیم رضی اللہ تعالیٰ عنہس۔ چشمان مبارک سپدے نرم محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو کوٚر عرض، کیٛاہ دلیل یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، ابراہیم سٕنٛدِ جُدٲیی ودنو محمد رسول اللہ صلی اللہ علیہ۔ أمِس ماجہِ چھُنہٕ پتہٕ سکوٗنٕے آسان۔ مگر موت چھُے سوٚتھے، کوٚت مالہِ ژٔلۍ زِ ہے، کھیٚلہِ منٛز کڑیو ژٲرِتھ کٹھا۔ یہِ نا 60 وُہُر ژھانڈان، یہِ نا 70 وُہرِس آلو کران۔ ییٚلہِ 12 وُہرِس حُکُم کرِ رب العالمین، ییٚلہِ 15 وُہرِس حُکُم کرِ رب العالمین، تیٚلہِ کڑٮ۪س عیال اندر، تیٚلہِ کڑٮ۪س کچنہٕ اندر، تیٚلہِ کڑٮ۪س کتہِ؟ محفلہِ اندر نٮ۪بر۔ یہِ امانت ہیٚیس پنُن واپس ذاتِ پاکہِ حضرت اللہ۔ موت چھُے سوٚتھے، کوٚت مالہِ ژٔلۍ زِ ہے، کھیٚلہِ منٛز کڑیو ژٲرِتھ کٹھا۔ موتٕنۍ شربت چنہٕ روٚس نہٕ بٔلۍ زِ ہے، سُلہِ کُن گیا ژیٖنِتھ کتھا۔ ییٚلہِ یہِ یِوان، یہِ چھُنہٕ زِٹھِس تُلان، یہِ چھُنہٕ ماجہِ تُلان، یہِ چھُنہٕ بٮ۪مارَس تُلان، یہِ ہیٚکہِ جوانَس تہِ تُلِتھ، یہِ ہیٚکہِ بٔڑِس تہِ تُلِتھ، یہِ ہیٚکہِ لۄکٹِس تہِ آلو۔ یہِ چھُ فرمان، "ولن یؤخر اللہ نفسا اذا جاء اجلها واللہ بما تعملون خبیر۔" رب فرماوان، یہِ تُہۍ کران، امہِ نِش چھُ باخبر ذاتِ ذوالجلال حضرت اللہ۔ جل شانہ، جل ذکرہ۔ وۄنۍ کیٛاہ چھُے ژےٚ غرض ہے؟ وۄنۍ چھُکھ ژٕ یِم وٕچھان، یِم معاملات وٕچھان، دِل چھُے چھلنی گژھان۔ مگر وجہ کیٛاہ؟ ژٕ تہٕ بہٕ بنے روگردان، ژےٚ تہٕ مےٚ گوٚو یِہوٚے موت مشرف۔ راتھ گوٚو انسیڈنٹ، کٲنٛسہِ ہٕنٛز سٹیٹس آسہِ نہٕ، کٲنٛسہِ ہٕنٛز، یہِ حظ یہِ، کٲنٛسہِ ہُنٛد سٹیٹس آسہِ ہے نہٕ، کٲنٛسہِ ہٕنٛز سٹوری آسہِ ہے نہٕ، یتھ نہٕ، یہِ حظ یہِ، غمگیٖنی ہٕنٛدۍ آثار ٲسۍ لبنہٕ یِوان۔ مگر یہِ چھا أتھۍ پہرس؟ یہِ چھا امے ساتہٕ؟ نہ، یاد تھاو، پنُن موت کر زیادٕ زیادٕ یاد۔ کیازِ؟ ییٚلہِ یہِ موت چھُ یِوان، یہِ چھُ بڑٕ سخت اندازس اندر یِوان۔ فرموکھ، "ان للموت سکرات"، بے شک چھُ موتُک، سکرات الموت خطرناک۔ أمۍ کوٚر غمگیٖن محمد رسول اللہ۔ عائشہ فرماوان، مےٚ وُچھ نہٕ پتہٕ، بہٕ اوسُس نہٕ پتہٕ پریشان گژھان، بہٕ اوسُس نہٕ تعجب کران پتہٕ بیٚیہِ سٕنٛدِس موتس پٮ۪ٹھ، ییٚلہِ مےٚ روحِ مبارک وُچھ قبض گژھان نبی رحمت صلی اللہ علیہ وسلم۔ اوے چھُے ژےٚ فرماوان، حاسبو، اے نوگام کہِ مسلمانا، اکہِ سایڈٕ چھِ عیٖد سپدان، بیٚیہِ سایڈٕ چھِ مصیبت پنُن گوٚل پھِران۔ اکہِ سایڈٕ گٔے خوشی اندر مسلمان پنُن پان پیش کران، مگر ییٚمہِ سایڈٕ چھُنہٕ تھکھٕے، گٔے ایکسیڈنٹن ہٕنٛدۍ شکار، أڑۍ چھِ آبس ڈُبان، پریشٲنیو چھُ وولمُت نال۔ اللہ تعالیٰ فرماوان، ژٕ کر یاد یِم گھڑی، ژٕ تھاو یاد یُس یہِ رویہِ زٔمیٖنَس اندر زندگی بسر چھُ کران۔ یہِ پوشہِ نہٕ زیادٕ ٹایمَس، یہِ روزِ توٚتَتھ تام، یوٚتَتھ تام نظر ترٛایہِ ملک الموت علیہ السلام۔ اوے اگر عقل مند چھُکھ یژھان بنُن، اگر ژٕ دپان چھُکھ بہٕ گوٚژھُس کامیاب گژھُن، حاسبوا قبل انفسکم، حاسبوا انفسکم قبل ان تحاسبوا۔ ژٕ کر پننِس پانس محاسبہ، پننِس پانس لاگ حساب، ییٚمہِ برونٛہہ کہِ ژےٚ لاگی حساب پروردگار۔ ژےٚ یی حساب لاگنہٕ۔ اکھ گوٚو پننِس پانس پانے حساب ہیوٚن، بیٛاکھ گوٚو ییٚلہِ حساب یی لاگنہٕ، یہِ کوٗتاہ مُشکِل آسہِ، یہِ کوٗتاہ کٹھِن آسہِ یہِ معاملہٕ۔ ژٕ بن گۄڈے پننِس پانس حساب لاگن وول، ژٕ بن گۄڈے پننِس پانس حساب ہٮ۪نہٕ وول، اور ییٚمہِ برونٛہہ ژےٚ یی حساب لاگنہٕ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ وتزینوا للارض، للأرض الأكبر وإنما يخف الحساب يوم القيامة على من حاسب نفسه في الدنيا۔ ژٕ بن رٕتۍ اعمال کرن وول، یِم بن تیار تھاون وول، تاکہ قیامت کہِ دۄہ ییٚلہِ ژےٚ حساب یی لاگنہٕ، سہل تہٕ آسان کری ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ژٕ کر پنُن پان تیار، ژٕ کر پننِس پانس محاسبہ، ژٕ بن یہِ موت یاد کرن وول، ژٕ بن اتھ موتس، پنُن موت بن دۄہس اندر ژورِ لٹہِ، پانٛژِ لٹہِ یاد کرن وول۔ ییٚلہِ ژورِ لٹہِ کرکھ یاد، دۄیہِ لٹہِ کرکھ یاد، تیٚلہِ گژھکھا غٲفِل؟ تیٚلہِ گژھکھا غٲفِل؟ اوے فرمٲیی، تِتھ کٲٹھۍ کٔرۍزِ یہِ موت یاد، ییٚلہِ زندگی اندر نماز آسکھ لاگان، خیال ٲسۍ تھاوان، یہِ آسہِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ کیٛاہ آسہِ؟ میانہِ زندگی ہٕنٛز ٲخری نماز۔ ژٕ ٲسۍ نہٕ سونٛچان، بس، وۄنۍ چھُ مےٚ 4 بجہِ، 5 بجہِ، 6 بجہِ۔ نہ، فرموکھ، ژٕ ٲسۍ دپان، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ میلیو موقعہٕ جمعہ پرنس، یہِ چھُ سانہِ زندگی ہُنٛد کیٛاہ؟ ٲخری جمعہ۔ کیٛاہ پتہ بیٚیِس جمعس اندر دِیا واتنہٕ یور، نہ دِیا واتنہٕ۔ ذاتِ پاکہِ حضرتِ، خبر کۭتیاہ ٲسۍ نا یِم دپان ٲسۍ، أسۍ اژو جمعہس، پٔتمہِ ہفتہٕ ٲسۍ، مگر آز چھِنہٕ اسہِ اندر موجود۔ کالہٕ ٲسۍ، وٕنکٮ۪ن چھِنہٕ موجود۔ پٔتمہِ رٮ۪تہٕ ٲسۍ، وٕنکٮ۪ن چھِنہٕ موجود۔ ییٚلہِ پشتاو گژھِ، کیازِ ییٚلہِ یہِ موت رٹہِ، یہِ چھُ وعدٕ رب العالمین سُنٛد۔ اتہِ برونٛہہ ژےٚ کانٛہہ سفرس نیرِ نہٕ سۭتۍ، نیریا؟ اور ییٚلہِ یہِ موت آسی سہل تہٕ آسان، زٲنۍ زِ برونٛٹھِم مراحل کری سہل تہٕ آسان ژےٚ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ مگر اسہِ نہ چھُنہٕ موت یادٕے۔ اگر اسہِ موت آسہِ ہے یاد، تیٚلہِ آسہو نہٕ أسۍ غٲفِل گژھان، ما گژھہو؟ تیٚلہِ ما ژلہو امہِ نِش؟ تیٚلہِ ما ڈلہو امہِ نِش؟ یتھ متعلق فرماونہٕ آو، اے مسلمان، غنیمت زان۔ کیٛاہ؟ اذا امسیت فلا تنتظر الصباح۔ ییٚلہِ ژٕ صبح لبکھ، شامُک، ییٚلہِ ژٕ شام لبکھ، فلا تنتظر الصباح، صبح کٔرزِ نہٕ انتظار۔ ییٚلہِ صبح لبکھ، فلا تنتظر المساء، تیٚلہِ کٔرزِ نہٕ شامُک انتظار۔ تیٚلہِ بٔنۍزِ نہٕ شامُک انتظار کرن وول۔ وخذ من صحتك لمرضك ومن حياتك لموتك۔ مسلمانا، خیال تھاو، تندرستی ہٕنٛدِس حالتس اندر کر تِم اعمال یِم مرنہٕ پتہٕ یِنَے بکار۔ یِم مرنہٕ پتہٕ کیٛاہ یِنَے بکار۔ زندگی اندر موتہٕ برونٛہہ کر تہِ تیار، یہِ موتہٕ پتہٕ لگہِ بکار۔ ییٚلہِ امہِ حسابہٕ زندگی گژھکھ گُزاران، تیٚلہِ بنوا روگرداں، تیٚلہِ بنوا نافرمان۔ کیازِ اوس بُزرگ، یِم بُزرگ ٲسۍ پنُن موت کران بار بار یاد۔ اکھ گوٚو یاد کرُن، بیٛاکھ گوٚو ییٚلہِ سفر وٕچھ۔ أسۍ دپان، فلٲنۍ گُزریو، مۄکلیو، فلٲنۍ گُزریو، مۄکلیو، بس۔ شاید اوس یُتُے، مگر أسۍ چھِنہٕ سونٛچان، اما اتہِ برونٛہہ تہِ ما چھُ اسہِ بیٚیہِ کھڑا گنٹہٕ خٲطرٕ، 2 گنٹو خٲطرٕ گوٚو رۄخصت۔ قبرِ تام ووت، فرموکھ، ییٚلہِ چارپایہِ پٮ۪ٹھ چھُ وۄنۍ کھالان، توبوٗدس پٮ۪ٹھ کھالان، یہِ چھُ تتے پٮ۪ٹھ کرٛٮ۪کھ آسان دِوان۔ ییٚلہِ تور چھِ وۄنۍ واتناوان، أمِس چھِ پتہ بہٕ کتھ منزلس کُن چھُس۔ ژٕ چھُکھ دپان، گوٚو کالہٕ اوٚبرس تل، مۄکلیو، موٗد، گوٚو زٔمیٖنس تل تہٕ وۄنۍ چھُنہٕ أمِس حسابٕے، شاید چھُنہٕ کھڑا گژھُن۔ نہ، فرموکھ، خیال تھاو، مرنہٕ برونٛہہ، مرنہٕ برونٛہہ تھاو تِم اعمال تیار، یِم مرنہٕ پتہٕ لگنے ژےٚ۔ گوٚو، مرنہٕ پتہٕ چھُ حساب دیُن در دربارِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اوے ٲس امہِ موتٕچ فکر اسلافن، صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ کۭژاہ فکر ٲس؟ بُزرگا اوس، ییٚمِس گرِ ٲسۍ آرام خٲطرٕ بستر تراوان، مگر بستر ٲسۍ تراوان، ییٚلہِ صُبحٲے اوس وۄتھان، خاص موٗمٮ۪نٹا ٲس نہٕ اتھ بسترس اندر آسان۔ کٲشِر پٲٹھۍ یہِ کمل یا یۄس أمِس پٮ۪ٹھ یہِ لیف ٲس، یہِ ٲس نہٕ اورٕ یورٕ آسان ہٹیمٕژ۔ شُرۍ ٲسۍ مٲلِس پرٛژھان، دوٚپُکھ، "مولا، گرٕ والیو، ژٕ کیٛازِ نہٕ شۄنٛگان؟ اَسہِ باسان چٲنِس بسترس چھَنہٕ موٗمٮ۪نٹے آسان۔" دوٚپُن، "نہ، کیٛاہ دٔلیٖل؟" دوٚپُس، "نہ، اَسہِ چھُنہٕ باسان، ژٕ چھُکھ راتس آرام کران۔ وجہ کیٛاہ چھُ؟ ڈاکٹرس نِمہو۔ دٔلیٖل کیٛاہ چھِ؟ ژٕ کیٛازِ چھُکھ نہٕ راتس آرام کران؟ اگر نہٕ ژٕ راتہِ ہُنٛد آرام کرکھ، یہِ پیٚیہِ صحتس پٮ۪ٹھ سوال۔" دوٚپُن، "بہٕ چھُس نِندٕر ترٛاوان، بہٕ چھُس آرام کران، بہٕ چھُس نِندٕر ترٛاوان، مگر مےٚ چھُ یِوان پنُن موت یاد۔" اے میانیو گوٚبرو، اے مےٚ سوال کرن والیو، مےٚ نا چھُ موت دِوان آرام کرنہٕ بسترس اندر۔ بہٕ چھُس پتہٕ راتس روزان نمازن اندر، ذکر و اذکارن اندر، بہٕ چھُس پنُن سر تراوان در دربارِ حضرت اللہ۔ شانو۔ مےٚ چھُنہٕ موت شۄنٛگنہٕ دِوان۔ تِمن ٲس نہٕ موتہٕ سۭتۍ نِندرٕے یِوان۔ مگر ژےٚ مےٚ چھِ چِل دِتمٕتۍ یَتھ رویہِ زٔمیٖنَس۔ ژےٚ مےٚ چھِ عمارت بنٲومٕژ۔ ژٕ چھُکھ 60 ؤرین گارنٹی ژھانڈان۔ ژٕ چھُکھ 15 ؤرین گاڑِ گارنٹی ژھانڈان۔ ییٚلہِ کہِ زن نہٕ چٲنِس صحتس، ییٚلہِ کہِ زن نہٕ چانہِ زندگی 1 منٹ تہِ گارنٹی دِوان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ نہٕ گارنٹی دِوان، ادٕ چھُ نوجوان، ادٕ چھُ بُزرگ، ادٕ چھُ لۄکُٹ، ادٕ چھُ بوٚڑ، مگر یہِ موتُک صورت خاصن تامن۔ اگر امہِ موتہٕ نِش کانٛہہ بچہِ ہے، اگر امہِ موتہٕ نِش کانٛہہ راحت لبہِ ہے، تیٚلہِ ٲسۍ سید الاولین والآخرین جناب محمد رسول اللہ، معصوم عن الخطا محمد رسول اللہ صلی اللہ علیہ۔ اگر امہِ نِش کانٛہہ بچہِ ہے، تیٚلہِ بچہِ ہن انبیاء کرام صلوات اللہ علیہم اجمعین۔ مگر یہِ چھُنہٕ ترٛاوان۔ پیغمبر اوسا، انبیاء کرام ٲسیا، صحابہ ٲسیا، اولیاء ٲسیا، بزرگ ٲسیا، لۄکٕٹۍ ٲسیا، بٔڑۍ ٲسیا، یہِ موت صورتان خاصن تامن، یۄہے خٲلی کران شہرن تہٕ گامن۔ ولن یؤخر اللہ نفسا اذا جاء اجلها۔ مرُن تھوومُت چھُ حضرتِ ذوالجلالن۔ مرُن تھوومُت چھُ حضرتِ ذوالجلالن، خدایے لایزالن تہٕ بے مثالن۔ یہِ چھُ مقرر وقت انسانس، مقرر کٔڑی تھٲومٕژ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بچہِ نہٕ امہِ نِش کانٛہہ، مگر وۄنۍ گوٚژھ آلو آسُن چانہِ تہٕ میانہِ خٲطرٕ۔ یا ایتها النفس المطمئنة ارجعي إلى ربك راضية۔ چانہِ تہٕ میانہِ خٲطرٕ گوٚژھ آلو آسُن۔ اے خۄش بخت انسان، رۄب سٕنٛدِس رحمتس کُن نیر۔ ییٚلہِ یہِ آلو آسہِ، تیٚلہِ فرمو حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ حضرت عائشہ کرن روایت رضی اللہ تعالیٰ عنہا، دپان بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموک، من احب لقاء اللہ احب اللہ لقاءہ۔ فرموک، اے میانیو صحابو، یُس شخص ملاقات کرُن رۄبس سۭتۍ پسند کران، تٔمِس سۭتۍ ملاقات پسند کران کرُن ذات ذوالجلال حضرت اللہ۔ جل ذکرہ۔ کُس آسہِ ونان مےٚ گوٚژھ نہٕ گژھُن ملاقات؟ گژھِ نا انشاءاللہ روزِ محشرس اندر ملاقات؟ گژھِ نا؟ دینا دیدار ذات پاک حضرت جل شانہ۔ ومن کرہ لقاء اللہ کرہ اللہ لقاءہ۔ یُس شخص رۄبس سۭتۍ ملاقات کرُن ناپسند کران، تس سۭتۍ ملاقات ناپسند کران ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ یہِ فرمووُکھ، فقیل لہ یا رسول اللہ، ییٚلہِ یہِ فرمان درٛاو اتھ زبانہِ درفشانہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یورٕ گوٚو واپس سوال، عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کراہیت لقاء اللہ فی کراہیت لقاء الموت۔ یا رسول اللہ صلی اللہ علیہ وسلم، موت ناپسند کرنس اندر چھا اللہ تعالیٰ سُنٛد ملاقاتٕچ ناپسندگی؟ کیازِ ملاقات کر گژھِ رۄبس سۭتۍ؟ موتہٕ پتہٕ کِنہٕ موتہٕ برونٛٹھ؟ موتہٕ پتہٕ گژھِ نا ملاقات؟ گوٚو انسانس تیٚلہِ مرُن۔ اوے کوٚر سوال، سوال کرن وٲلۍ دوٚپُن، اتھ اندر چھا تیٚلہِ موتٕچ ناپسندگی، اندر چھا ملاقاتٕچ ناپسندگی یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم؟ فکلنا یکرہ الموت۔ سٲیِل چھُ سوال دۄہراوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ سارنٕے موت کیٛاہ؟ ناپسند۔ گوٚو اتھ اندر چھا نجات؟ اتھ اندر چھا نجات؟ نجات کِتھ کٔنۍ میلہِ؟ کیٛاہ فرمو نبی رحمتو صلی اللہ علیہ وسلم؟ قال لا انما ذلك عند موته۔ اے سوال کرن والا، اے سوال دۄہراون والا، فرموس، ییٚمہِ ساتہٕ موتٕچ کیفیت آسان، ییٚلہِ موت نزدیٖک واتان، ییٚلہِ موت نظر تراوان، اذا بشر برحمت اللہ ومغفرته احب لقاء اللہ فاحب اللہ لقاءہ۔ کیازِ اسہِ چھُ وننہٕ آمُت، موتُک کٔرۍزیو نہٕ تمنا۔ چھُنہ وننہٕ آمُت، موتُک کٔرۍزیو نہٕ تمنا۔ یورے ٲسۍزیو نہٕ ونان، أسۍ گژھِ گژھٕنۍ موتٕکۍ شکار۔ رۄبس ٲسۍزیو منگان زیٖٹھ عمر، مگر نفع بخش۔ رۄبس ٲسۍزیو منگان زیٖٹھ عمر، مگر عبادت گزار، فرما بردار عمر۔ کیٛاہ فرموکھ؟ ییٚلہِ موتٕچ کیفیت چھِ آسان، ییٚلہِ أمِس وننہٕ یِوان، اذا بشر، ییٚلہِ بشارت دِنہٕ یِوان، اے پاک روح، نیر رۄب سٕنٛدِس مغفرتس کُن۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، احب اللہ لقاء۔ أمِس چھُ اَمہِ ساتہٕ پسند گژھان ملاقات کرُن با حضرت اللہ جل شانہ۔ ییٚمہِ ساتہٕ یہِ تہِ چھُ کران پسنٛد، اللہ تعالیٰ تہِ چھُ أمِس سۭتۍ مُلاقات کرُن کیٛاہ کران؟ پسنٛد۔ فرمووُکھ، وۄنۍ ییٚمِس اِنسانس موت یی، وَإِذَا بُشِّرَ بِعَذَابِ اللَّهِ كَرِهَ اللَّهُ لِقَاءَهُ۔ ییٚلہِ أمِس یی وننہٕ عذابٕچ بشارت، اے ناپاک روح، اے نالایق روح، رۄبا، اَمہِ نِش دِزِ نجات۔ رۄبا، یِم الفاظ بوزنہٕ نِش دِزِ نجات۔ اے نافرمان روح، نیر رۄب سٕنٛدِس عذابس کُن۔ فرموو، كَرِهَ لِقَاءَ اللَّهِ، كَرِهَ اللَّهُ لِقَاءَهُ۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ اَمہِ ساتہٕ ناپسنٛد کرُن مُلاقات کرُن رۄبس سۭتۍ۔ اللہ تعالیٰ تہِ چھُ أمِس سۭتۍ کیٛاہ کران؟ مُلاقات کران ناپسنٛد۔ گوٚو، مرنہٕ ورٲے چھُنہٕ چارے، مگر آلو گوٚژھ آسُن، يَا أَيَّتُهَا النَّفْسُ الْمُطْمَئِنَّةُ ارْجِعِي إِلَىٰ رَبِّكِ رَاضِيَةً مَّرْضِيَّةً فَادْخُلِي فِي عِبَادِي وَادْخُلِي جَنَّتِي۔ یِہوٚے گوٚژھ آلو آسُن ژےٚ تہٕ مےٚ۔ اَمہِ خٲطرٕ کیٛاہ چھُ؟ اَمہِ خٲطرٕ چھُ ضروٗری تیٲری، اَمہِ خٲطرٕ چھُ ضروٗری پَنُن یہِ موت یاد کَرُن، یُس ژےٚ دُنیا نِش بے رغبت کَری۔ وَلَن يُؤَخِّرَ اللَّهُ نَفْسًا إِذَا جَاءَ أَجَلُهَا وَاللَّهُ خَبِيرٌ بِمَا تَعْمَلُونَ۔ یاد چھُ تھاوُن، یہِ گھڑی چھےٚ واریاہ زیادٕ نزدیٖک۔ اللہ تعالیٰ دِیِن بوزنَس سۭتۍ سۭتۍ، وَننَس سۭتۍ سۭتۍ عمل کرنُک توفیٖق۔ یہِ حض یہِ بحُکمِ رۄب کہِ اللہ تعالیٰ ہن کوٚر یِمن آلو، میٲنِس حُکمس کٔرِو تعمیٖل، مگر موج چھےٚ گٔمٕژ پھلوٲے، موج چھےٚ گٔمٕژ پاگل، موج چھےٚ ونان، بہٕ کیٛاہ کرٕ یتھ، بہٕ کوٚت گژھٕ، میون اولاد کیٛازِ چھُنہٕ؟ تٔمِس چھُ زور یِوان کرنہٕ چاے چےٚ، تٔمِس چھُ زور یِوان کرنہٕ بتہٕ کھےٚ تہٕ سۄ چھِ دپان، یوٚتتھ تام نہٕ میون شوکت کھسہِ، توٚتتھ تام کھٮ۪مہٕ نہٕ بہٕ بتہٕ۔ عرشِ مجیٖد کہِ آگہٕ أسۍ چھِ زارٕ پار کران، رۄبا، کر تِمن پنُن امانت واپس۔ اے رۄبا، یِتھ کٲٹھۍ یوٗنُس پیغمبر کوٚرُتھ گاڈِ ہٕنٛدِ شِکمہٕ اندر آزاد، رۄبا، آز کر یِہنٛدِس نارس گُلزار۔ رۄبا، تٔمِس ماجہِ چھُنہٕ آرام، سۄ کرِ ہے تسلی پننیو أچھو سۭتۍ، تِم بیٚنہِ کرِہن تسلی، تِم رشتہٕ دار کرِہن تسلی۔ اور رۄبا، أسۍ چھِ زارٕ پار کران تِمن، یِم اتھ حٲدثاتس اندر آیہِ، تِمن کر مغفرت۔ رۄبا، یِمن یہِ حٲدثہٕ آو پیش، رۄبا، تِمن کر صبرِ جمیٖل عطا۔ رۄبا، تِمن کر سُے صبر عطا، یُس صبر کوٚرُتھ یوٗنُس پیغمبرس عطا، یُس یعقوب علیہ السلامس کوٚرُتھ عطا۔ رۄبا، سُے صبرِ جمیٖل کرتکھ عطا، سُے صبرِ تحمل کرتکھ عطا۔ اور أسۍ چھِ ذٲتی طور تہِ یہِ حض یہِ، بیٚیہِ چھِ أسۍ مرکزی جامع اہل حدیث نوگام کہِ طرفہٕ، پوٗرٕ ٹیٖمہٕ کہِ طرفہٕ، ایڈمنسٹریشنٕکہِ طرفہٕ، صدرِ محترم پرویز صٲبنہِ طرفہٕ چھِ أسۍ مکمل طور پر اتھ، یہِ حض یہِ، یِمن زن یہِ حض یہِ غم آو پیش، یِمن زن یہِ رنجیدہ مسلہٕ سپدیو، أسۍ چھِ اتھ اندر تعزیت پُرسی پیش کران، أسۍ چھِ یکجہتی ہُنٛد اظہار تِمن سۭتۍ کران۔ اللہ تعالیٰ کٔرِن تِمن لرِ لرِ جنت نصیب، کروٹ کروٹ جنت نصیب۔ أسۍ چھِ یہِ حض یہِ مرکزی جمعیت اہل حدیث، یہِ حض یہِ ضلع کۄلگامہِ کہِ طرفہٕ تہِ اور ییٚمہِ جامع اہل حدیث نوگام کہِ طرفہٕ تہِ مکمل طور یکجہتی ہٕنٛدِس اظہارس اندر تِمن کران پیش، دِیٖنکھ یہِ صدمہٕ برداشت کرنُک توفیق پروردگار۔ اللہ تعالیٰ کٔرِن یِمن کرٛیٚہن مازن واٹھ، اللہ تعالیٰ دِیِن یِمن کرٛیٚہن مازن واٹھ، اللہ تعالیٰ دِیِن یِمن کرٛیٚہن مازن واٹھ۔ یِمن مٲلۍ گٔے جُدا، یِمن اولاد گٔے جُدا، یِمن ماجہِ گٔے جُدا، کٔرنکھ مغفرت پروردگار، کٔرنکھ مغفرت پروردگار، کٔرنکھ لرِ لرِ جنت نصیب پروردگار، کروٹ کروٹ کٔرنکھ جنت نصیب پروردگار۔ اور یِمن یہِ پیش آو، تِمن کٔرِن صبرِ جمیٖل عطا، تِمن کٔرِن صبرِ تحمل عطا، تِمن کٔرِن سُے صبر عطا یُس یعقوب علیہ الصلوۃ والسلامس ترٛوو ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اگر یہِ کتھ واتہِ تس ماجہِ تام، گۄڈنِکی مراحل چھِ آسان یہِ حض یہِ صبر کرنٕکۍ، پتہٕ چھُنہٕ چارے ژورِ دۄہہِ کھٮ۪نس، پانٛژِ دۄہہِ کھٮ۪نس، مگر اصل چھُ ایٖمانس امتحان۔ ییٚلہِ اولاد گژھِ جُدا، امہِ ساتہٕ چھنہٕ پلو ژٹنٕچ کوٗشش کرٕنۍ، امہِ ساتہٕ چھُنہٕ پنُن پان یہِ حض یہِ بے پردٕ کرنٕچ کوٗشش کرٕنۍ۔ اور امہِ ساتہٕ چھِ صبرٕچ ضروٗرت، امہِ ساتہٕ چھِ صبر کرنٕچ ضروٗرت، امے ساتہٕ چھِ صبر ہاونٕچ ضروٗرت۔ انشاءاللہ سُے بدلہٕ دی یِمن پروردگار، ییٚمہِ بدلُک وعدٕ چھُ کوٚرمُت رۄبِ کائناتن۔ ییٚلہِ تُہۍ بٔنِو صبر کرن وٲلۍ، تۄہہِ کَرِوٕ رُت بدلہٕ عطا پروردگار۔ اللہ تعالیٰ کٔرِن یِمن رُت نعم البدل عطا، رُت نعم البدل عطا، رُت نعم البدل عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.